السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو شُرِو، بہٕ تُہٕنٛز میم پنٛنٮ۪ن جمٲژ پٲنٛژمہِ ہٕنٛدٮ۪ن ژاٹہٕ شُرٮ۪ن باپتھ پنُن بیٛاکھ ویٖڈیو لیکچر ہٮ۪تھ حٲضِر۔ مےٚ چھِ وۄمید زِ تُہۍ سٲری بوزن وٲلۍ، خصوٗصاً حنفیہ ماڈل سیکنڈری سکوٗلٕکۍ جمٲژ پٲنٛژمہِ ہٕنٛدۍ ژاٹہٕ شُرۍ ٲسِو رب العزت نہِ فضل و کرمو سۭتۍ خۄش تہٕ خۄشحال۔ ٹاٹھیو شُرِو، أسۍ سٲری چھِ زانان زِ لذت شنٲسی تہٕ کھٮ۪نہٕ چٮ۪نہٕ کِس معاملس منٛز چھِ کٲشِرۍ درٛوٚس دُنیاہس منٛز سرس۔ ہرگاہ أسۍ پتھ کالس کُن نظر ترٛاوو، پتھ کالٕکۍ لوٗکھ کِتھ کٔنۍ ٲسۍ پننہِ کھٮ۪نہٕ چٮ۪نُک بندوبست کران۔ ٹاٹھیو شُرِو، ؤلِو، بہٕ تُہٕنٛز میم کرہو بہٕ ییٚمہِ کتھِ نِش وٲقف زِ پتھ کالٕکۍ لوٗکھ کمہِ قٕسمُک کھٮ۪نہٕ چٮ۪نہٕ رٔنٛگۍ کیٛاہ ٲسۍ زیادٕ پہن کھٮ۪وان۔ بوزنہٕ تل چھُ یِوان زِ تِم ٲسۍ زیادٕ پہن سۄ سبزی تہٕ سیُن کھٮ۪وان، یۄس زٔمیٖنَس پانے وۄپدان تہٕ بَوان ٲس۔ کیٛاہ تۄہہِ چھا پتہ تَتھ سبزی کیٛاہ چھِ وَنان؟ شاید نہٕ کینٛہہ۔ یۄس سبزی زٔمیٖنَس اندر پانے وۄپدان تہٕ بَوان چھِ، تَتھ چھِ وُسِنۍ ہِنٛز سبزی وَنان۔ وُسِنۍ ہِنٛز سبزی حوالہٕ اَمہِ علاوٕ زاننہٕ باپتھ یِمو أسۍ پننِس سبقس پٮ۪ٹھ۔ سبقس پٮ۪ٹھ یِنہٕ برٛونٛہہ کرٕ بہٕ جمٲژ پٲنٛژمہِ ہٕنٛدٮ۪ن ژاٹہٕ شُرٮ۪ن گُزٲرِش زِ تِم تھاوَن پنٕنۍ کٲشِر کِتاب سبق نمبر 8، صفہٕ نمبر 17 پننٮ۪ن نظرن تل تہٕ تھاوَن پننِس سبقس کُن ظۄن تہٕ ظۄن تھٲوِتھ تھاوَن ژٮ۪تس۔ لذت شنٲسی تہٕ کھٮ۪نہٕ چٮ۪نہٕ کِس معاملس منٛز چھِ کٲشِرۍ سٲرسٕے دُنیاہس منٛز مشہوٗر۔ تاہم اوس وازوانُک سنٛز برٛونٛہہ کالہِ صرف خانٛدرن خُنٛدرن پٮ۪ٹھ سپدان۔ عام دۄہن ٲسۍ کٲشِرۍ بالکل سستہٕ تہٕ سادٕ کھٮ۪ن کھٮ۪وان۔ سِنہِ رنٛگہٕ آسہٕ تِم سبزی استعمال کرنہٕ یِوان، یِم زٔمیٖنس پانے بَوان آسہٕ۔ اَمہِ قٕسمہٕ چٮ۪ن سبزین چھُ وُسِنۍ ہِنٛز سبزی وَنان، یِمن منٛز ہَنٛد، لِسہٕ، نُنَر، بُم، گُلہٕ، وۄپَل ہاکھ، کیٖنہٕ بُم، کرٛٮ۪ژھ، کرٛالہٕ مٔنٛڈۍ، سۄژَل، پمبہٕ ہاکھ تہٕ ژۄکہٕ ژِنۍ خاص پٲٹھۍ قٲبلِ ذِکِر چھِ۔ یِمن سبزین چھِ وۄنۍ اکثر کٲشِرۍ کچھِ زٲژ ؤنِتھ نِچہِ نظرِ وٕچھان، تاہم چھُ یِہٕنٛز طِبی اہمیت بدِ کٔڑِتھ اَسہِ پننٮ۪ن بُزرگن ہٕنٛدِ ذہانتُک داد دیُن پٮ۪وان۔ ہَنٛد۔ ہَنٛدِ چھِ ترٛےٚ قٕسٕم، مٲدٲنۍ ہَنٛد، کاسنی ہَنٛد، کاہوٗ ہَنٛد۔ کاسنی ہَنٛد چھِ تِمن زنانن دوا، یِمن تازٕ بچہِ آسن زٲمٕتۍ۔ ییٚمیُک اکھ اہم وجہ یہِ تہِ چھُ زِ ہٲضِم آسنس سۭتۍ سۭتۍ چھُ اتھ اندر تِم سٲری خوراکی جُز موجوٗد، یِم کمزور تہٕ لاغر انسانس خٲطرٕ ضروٗری چھِ۔ ژۄکہٕ ژِنۍ۔ ژۄکہٕ ژِنۍ چھِ بیٛاکھ وُسِنۍ ہِنٛز سبزی۔ طبیبن ہُنٛد وَنُن چھُ زِ ژۄکہٕ ژِنۍ چھِ أنٛدرمن قوت بخشان۔ اَمہِ علاوٕ چھِ زہیٖرس تہٕ خوٗنہٕ تھۄکہِ یِنس تہِ علاج۔ گُلہٕ۔ گُلہٕ چھُ کٔشیٖرِ ہُنٛد بیٛاکھ رٮ۪وٲیتی سیُن۔ گُلہٕ رَس چھُ سِلہٕ بٮ۪مارِ دوا۔ دٔدسہٕ لدس تہِ چھِ اَمہِ سۭتۍ ترٛیش ہَمان۔ بُم چھِ ٲبی سبزی تہٕ اَتھ چھِ فارسی پٲٹھۍ نیٖلوفر وَنان۔ بُمبہِ پوش چھِ واریاہَن دادٮ۪ن دوا۔ یہِ چھِ رٔنِتھ پِشِچ گژھان۔ بُم چھِ دِل تہٕ دٮ۪ماغ خٲطرٕ قوت بخش تہٕ نٔزلَس، ژاسہِ تہٕ شانٛشَس دوا۔ کرٛٮ۪ژھ۔ کرٛٮ۪ژھ چھِ بیٛاکھ وُسِنۍ ہِنٛز سبزی۔ مٲہِرَن ہُنٛد وَنُن چھُ زِ کرٛٮ۪ژھ چھِ سیٖنہٕ پٮ۪ٹھ غلیظ بلغم تُلِتھ اَننہٕ خٲطرٕ کارآمد۔ کرٛٮ۪ژھ چھِ دِل ڈنٛجہِ تھاوان تہٕ أچھ گاشَس قوت بخشان۔ کاملہِ لدن تہِ چھِ کرٛٮ۪ژھ دوا۔ یِتھے پٲٹھۍ چھِ باقٕے وُسِنۍ ہِنٛز سبزی تہِ حدٕ روٚس فٲیدٕ بخش، مگر خبر کیٛازِ منسایہِ اَسہِ تِم سارے سِنۍ، یِم مُفت دٔستیاب آسنس سۭتۍ سۭتۍ صحت بخش تہِ ٲسۍ، تہٕ تِمن رنٛگنہٕ آمٕتٮ۪ن بازٕرۍ رُوانٛگنن تہٕ زۄزریمژن ترکارٮ۪ن گٔے مٔتۍ مٔتۍ، یِم سٲنِس اقتصٲدیتس پٮ۪ٹھ اثر ترٛاونس سۭتۍ سۭتۍ سٲنِس صحتس تہِ دَدار واتناوان چھِ۔ ٹاٹھیو شُرِو، مےٚ چھِ آس زِ تۄہہِ ساروی آسِوٕ یہِ سبق اَصٕل پٲٹھۍ سَمٕجھمُت۔ دِیِو اِجازت، اللہ حافظ۔